ఇవన్నీ ఏమని జిబ్రీల్ అలై సలాతు అసలాం కొర అంపత్ బయాన్ గసి హజ్ పానై అంపత్ హజ్ దజన్ మే పార్ یہ چھ کنے حدیث سے ثابت یہ اپس اچھن کہیں دلیل بلکہ کور بیان محمد الرسول اللہ صلی اللہ علیہ وسلم یم ساتن توتن تان گو مس سدرا ہور کوتا استامت ثم اورج بی حتا لمستوی اسمع فی صراف الاقلام مسبوز کلمنیز آہت یعنی یہ فرشتہ لکھن اس حکم تمچ آہر تہ بوز گوشے مبارک محمد اوتن تان تہ جبریل علیہ الصلاۃ والسلام سی محمد عربی صلی اللہ علیہ ونی ونن یہ جبریل علیہ الصلاۃ والسلام تم چھ اپز ونن اصل چھ تمن بدل چیز کرن ثابت تم چھ دپن ات پٹھ آسوس بدل نفر سی سکوس اوس تمس آسوس ناو رف رف نعوذ باللہ کنے نہ دلیل تمس اوس ناو رف رے رف رف کس اوس دپن شیخ عبد القادر جیلانی رحمت اللہ کور بیان یوسس بھائی شان دار دس گیرن پانے خبر کم وحی آت یتن دلیل یتن دلیل ازرو حدیث ازرو قرآن یو اکھا ون بخاری من حدیث مبارک یتی تھی یو اس دن کرک ہے بخاری من پتہ سا آو شخص پتہ گو سہ قبر پہ اگر بخاری اندر نیرن حدیث بہ پکس پتہ پتہ ازکی پہ یہ چیلنج اگر بخاری مز نیر سہ سا آو پت پتا سا اس بخاری مز پتا سا بیٹھ سہ قبر پہ تو قبر مز گئی آواز حضرت علی بوز انا للہ و انا الیہ ہم گئی ون مے پتم لٹ ہم گئی ابو ٹرار ٹر ون والن ہند باب من چھ پی آسان اس کیا ون گوڑ چھ سنت مبارک بتھس پیٹن پت کیا واز پڑو لکن گوڑ گوس سنتن پہ بتر گوڑ گوس پتا آسن گنا ثواب گو کیا پت گوس لکن واز پڑنے نیرو یہ گو جنت یار مے آو جہنم ہاو مے آو جہنم جہنم ہو پروردگار مگر رایت الجنت والنار مے نہ یار وات نعت فی النار فرعیت اکثر علی النساء مے آو جہنم ہاو مگر تتی چھم زیادہ مستورات تتی چھم جنت اس وچھم زیادہ غریب مگر جہنم اس وچھم زیادہ مستورات کیا دلیل ہے رسول اللہ صلی اللہ علیہ وسلم یہ کیا دلیل جاد کیا جی جہنم سندر مستورات تکسر اللعن یم چھلانت تک لفظ کرن زیادہ استعمال یم چھلانت منن زیادہ زبائی بیچ پانن خاندارن نا شکر گزار کہتی کرتن خاندار یم رز گسن پردہ کرنے تن شاپنگ مگر یم رز گسن پردہ کرنے تنس رش تو مگر یم رز گسنس نم روزن پردہ ون نا کہین گو ناصل نا یہ گئی زندگی گئی ضائع یہ گئی زندگی ضائع آئی باسا پھلن شے لگ تم آرام مگر یمن آرام کن شے مل کن شے سیٹسفائی کن شے سیٹسفائی آن اوی جاننے من زیادہ خاندار سز آسان نا شکر گزار اس خاندار خاندار سن شکر گزار جنت اندر دیس جائے پروردگار یوت یوت نٹھوئی جنت درواز کرنس آلو مگر یل آز وچ نظر دن آز یہ لبن پریت طرف نا شکر گزاری کھون چون رت پہ سورے کی توت نا شکر گزار اوئی وچ میں زیادہ مستورات جہنمس اندر یہ فرمو محمد الرسول اللہ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم اجعل القرآن العظيم ربي قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا والذهب همومنا وغمومنا اللهم آنس وحشتنا في قبورنا اللهم آتك رقابنا ورقاب آبائنا ورقاب أمهاتنا ورقاب إخواننا من النار
ربنا لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا من بلائك قبل ذلك ربنا لا تسلط علينا من لا يرحمنا يا شافي الأمراض اشف أمراضنا يا حلال المشكلات حل لكل مشكلاتنا اللهم اشف مرضانا ومرضى الحاضرين اللهم اشف مرضانا ومرضى الغائبين اللهم اشفنا فإنك خير الشافين اللهم ارحمنا فإنك خير الراحمين اللهم احفظنا يا حفيظ يا فياض من جميع البلايا والأمراض اللهم أصل شباب المسلمين اللهم أصل نساء المسلمين ربنا آتنا خير الدنيا وخير يوم الآخرة وأصرفنا جميع شر الدنيا وشر يوم الآخرة اللهم حاسبنا حسابا يسيرا اللهم إني أسألك الهدى والتقى والعفاف والغنى رب ارحمهما كما ربيانا صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين يا رب العالمين بنت عام زندگانی خدای میانی کرم پانستبای خدای میانی تو چو خالق تمالی تو چھو خالق مالک دو جہان تے چھینا پادشاہی خدا میانے تے چھینا پادشاہی خدا میانے میں مازون غزا یا ورت مختار میں مازون غزا یا ورت مختار کریں سے بے وفائی خدا میانے کریں سے بے وفائی خدا میانے گناہن ہز ملت رسوا کران چھم گناہن ہز ملت رسوا کران چھم میں چھم دین چی جدائی خدا میانے
مےٚ چھم دیٖن چی جُدایی خۄدایی میانے. اِبتِدا سَنٛدَر سٲری تعریٖف تَمہیٖدات بُزرگہِ برتری خالقہِ کایِناتَس حق لاتعداد دروٗد و سلام اَن گِنت دروٗد و رحمت کایِنات کِس رہبرِ عظم مُرشِدِ عظم جِنابِ نبی برحق صلی اللہ علیہ وسلم. حمد و ثنا تہٕ دروٗد سلام پتہٕ اللہ تعالیٰ سُنٛد فضل و کرم شٲمِل حال ٲسِتھ مُسلمان اللہ تعالیٰ سٕنٛدِس گَرَس اَنٛدَر جمع. جمع گژھنَس اَنٛدَر چھُ مُدا تہٕ مقصد رٲضی گوٚژھ گژھُن پَروَردِغار، بیٚیہِ گوٚژھ سانٮ۪ن گۄنہَن مغفِرت کَرُن پَروَردِغار. آمیٖن یا رب العالمیٖن. پٔتمِس جُمعہَس اَنٛدَر بوٗزوٕ تۄہہِ کہِ عیناتَس اَنٛدَر چھُ معراج کوٚرمُت محمد عربی صلی اللہ علیہ وسلمَن. اَتھ حقیٖقتَس ہیٚکہِ نہٕ کانٛہہ تہِ جُٹلٲیِتھ دُنیاہَس اَنٛدَر. یہِ چھِ سۄ حقیٖقت یۄس قۄران سۭتۍ چھِ واضح، یۄس حدیٖثو سۭتۍ چھِ واضح، اور نبی کایِنات صلی اللہ علیہ وسلمَس کیٛازِ کَرنو پَروَردِغارَن یہِ عظیٖم سفر. رۄب کَرَن پانَے قۄرانِ مجیٖدَس اَنٛدَر بیان، لِنُرِیَّهُ مِن آیاتِنا اِنَّهُ هُوَ السَّمِیعُ الْبَصِیرُ، تاکہِ بہٕ ہاوٕ أمِس عظیٖم پیغمبر صلی اللہ علیہ وسلمَس پَنٕنۍ آیات، پَنٕنۍ نِشٲنی، تاکہِ یہِ أمۍ سُنٛد یہِ بوج یہِ گژھِ ہلکہٕ. کیٛازِ مےٚ وَنیو تۄہہِ پٔتمِس جُمعہَس اَنٛدَر تہِ، اَمہِ برونٛٹھ اوس گُزریومُت پِترلال یعنی ابوٗ طالِب نبی رحمتَس صلی اللہ علیہ وسلمَس، اور أتھۍ ؤریَس اَنٛدَر درٛایہِ ییٚمہِ دُنیا تٔڑ گَرٕ واجیٚنۍ خدیجت الکبرا رضی اللہ تعالیٰ عنہا تہِ ییٚمہِ دُنیا اَنٛدَر. ییٚمہِ سۭتۍ گوٚو واریاہ زیادٕ نبی کایِنات صلی اللہ علیہ وسلم کمزور، اور یہِ کمزوٗری دوٗر کَرنہٕ خٲطرٕ، یہِ بوج ہلکہٕ کَرنہٕ خٲطرٕ گوٚو پَروَردِغار دِلہِ مُبارکَس تسکیٖن دِوان، اِطمینان دِوان محمد رسول اللہ صلی اللہ علیہ وسلم. کیٛازِ ییٚلہِ پیغمبرانہِ اودام علیہم الصلاتُ وسلامن کُن تہِ چھِ نظر ترٛاوان، اَتہِ چھُ نظرِ گژھان ابراہیم علی نبیٖنا علیہ الصلاتُ وسلام. ییٚمہِ ساتَن ابراہیم علی نبیٖنا علیہ الصلاتُ وسلام چھُ رۄبَس کَران بیان، وَإِذْ قَالَ اِبْرَاهِيمُ رَبِّ أَرِنِي كَيْفَ تُحْيِي الْمَوْتَى، اے کایِنات کہِ رۄبا، ژٕ کِتھ پٲٹھۍ چھُکھ یِم مَرد زِنٛدٕ کَران، ژٕ کِتھ پٲٹھۍ چھُکھ مَرد زِنٛدٕ کَران عرشہِ مجیٖد کہِ آگہٕ. اور رۄبَن کوٚرنَس بیان، اَوَلَم تُؤْمِن، کیٛاہ ژےٚ چھُے نہ ایمان، کیٛاہ ژےٚ چھُے نہ اَتھ پٮ۪ٹھ اِطمینان، کیٛاہ ژٕ چھُکھ نہ مانان مَرنہٕ پَتہٕ چھُ زِنٛدٕ کَرَن وول پَروَردِگار. دوٚپُن قَالَ بَلَا وَلَٰكِن لِيَطْمَئِنَّ قَلْبِي، ضروٗر پَروَردِگار، مےٚ چھُ ایمان، مےٚ چھُ اعتِقاد، بہٕ چھُس مانَن وول، بہٕ چھُس یقیٖن کَرَن وول، مگر میٛٲنِس دِلہِ مُبارکَس گژھِ ہا اِطمینان عرشہِ مجیٖد کیٛاہ گا، میون دِلہِ مُبارک روزِ ہا قرارَس پٮ۪ٹھ، اِطمینانَس پٮ۪ٹھ، یور اے پَروَردِگار عالمیٖن عرشہِ مجیٖد کیٛاہ گا. قَالَ فَخُذْ أَرْبَعَةً مِنَ الطَّيْرِ فَصُرْهُنَّ إِلَيْكَ، رَچھ سا ژور جانوَر، ژورَن جانوَرَن کَر پَنَس سۭتۍ حال، یِمَے بَن رَچھَن وول، یِمنٕے بَن پانَس سۭتۍ عادت کَرَن وول، ییٚلہِ یِمَن عادت گژھِ پانَس سۭتۍ، یِم گژھ مارَن وٲلۍ، پَتہٕ دَگُکھ أکسٕے نامہِ اَنٛدَر، یِمَن بَناو ژورَن ژور بوٹہِ ژور مۄچھِ، پَتہٕ تھَو ژورَن بالَن پٮ۪ٹھ، پَتہٕ کَرُکھ آلو، فَصُرْهُنَّ إِلَيْكَ ثُمَّ اجْعَلْ عَلَى كُلِّ جَبَلٍ مِنْهُنَّ جُزْءًا ثُمَّ عَدُوُّهُنَّ يَأْتِيَنَّكَ سَيَّارًا، پَتہٕ کَرُکھ آلو یِمَن دَوَن دَوَن ژےٚ نِش واپَس، یِمَن دَوَن دَوَن ژوروَے جانوَر ژےٚ نِش واپَس،
حالانکہ چاسنے مرمت چاسنے نیمی اندر یم چیٹ مت یمن آشت ماز پھول پھول بنومت سورن بالن پر تراؤک سور ماز پھل پت کرو قالو یم واتن چکن اے ابراہیم علی نبینا علیہ السلام و سلام وعالم ان اللہ عزیز حکیم بیزان پروردگار شغلب تحکمت وال دل مبارک دت اطمینان ابراہیم علی نبینا علیہ السلام و سلام مگر یتن دل مبارکس اطمینان دیون معراج کرن ست محمد رسول اللہ صلی اللہ علیہ وسلم وار یہ نشانی ہاون پروردگار نبی کائنات صلی اللہ علیہ وسلم سدرت المنتہا استام چواتن کائنات کے امام صلی اللہ علیہ وسلم سدرت المنتہا استام چ کائناتک امام صلی اللہ علیہ وسلم کیاز قرآن چھ گوا حدیث چھ گوا دبن کائناتک امام صلی اللہ علیہ وسلم ثم ذهب بی الی سدرۃ المنتہا واذ ورقها کعذان فیل تہ پتم جمعہ سندر تہ وچ امک یم پن وتھر اس یم اس ہس یمس ہسس آسان کن یتھی اس پن وتھر مٹکن ہی اس یعنی نٹن ہی اس امک میو جبریل علیہ الصلات والسلام اسم سے ام پت وچھ میں زنہر باطنی زنہر ظاہری یم اس جنت چ زنہر یا رسول اللہ صلی اللہ علیہ اور یم ظاہری یم چھ نیل تو فرات یا رسول اللہ صلی اللہ علیہ مراد چھ صدرت المنتوک اس گوڑ چھ یہ چھ اولی آسمان پیٹھے اور ام پر چھ آسمان نیبر صدرت المنتہا اور امک پنوتھر تو امک میو اوی وچھ گوڈنکس آسمانس پیٹھ تہ ممبا دریائے نیلک تو دریائے فراتک اور ام پت کوروس بیان نماز یم ژور نہر زہز باطنی زچ ظاہر یم باطنی زم چھ جنت چ زنہر یا رسول اللہ صلی اللہ علیہ اور یم ظاہر یم از چھ دریائے نیل تری دریائے فراتک ممبا ام پتن چھ نبی کائنات صلی اللہ علیہ وسلم عبداللہ ابن مسعود کرن بیان رضی اللہ تعالیٰ عنہ دبن فرمو محمد رسول اللہ صلی اللہ علیہ وسلم میں نے یارو اچھ منتہا اوی ونن اتن چھ انتہا یہ بن خسان تمیک تو چھ انتہا یعنی اعمال بن خسن تمن یون تی انتہا یہ ہری وسن تمیک تو چھ اتی پر انتہا اوی شت ونن سدرۃ المنتہا یہ چھ یہ اینڈ ابھی ہور چھ ات معاملس اندر مگر یہ ون یون جبریل علیہ الصلات والسلام کور ام پت بیان ز گس حض پانے ام پت حض دزن میں پار یہ کنے حدیث ثابت یہ اپس اچھن کہن دلیل بلکہ کور بیان محمد رسول اللہ صلی اللہ علیہ وسلم یم ساتن توتن تان گو می سوت سدرا ہور کوتس تامت ثم اورج بي حتى لمستوي اسمع فيه صراف الاقلام مسبوز کلمنز آہٹ یعنی یہ فرشت لکھن اس حکم تمچ آہٹ تبوز گوش مبارک محمد اوتن تان تو جبریل علیہ الصلوۃ والسلام سوت محمد عربی صلی اللہ علیہ ونی ونن یہ جبریل علیہ الصلوۃ والسلام تم چھ اپوز ونن اصل چھ تمن بدل چیز کرن ثابت تم چھ دپن ات پٹھ ہسا اس بدل نفر سوت سکوس اس تمس ہسا اس ناو رف رف نعوذ باللہ کنے نہ دلیل تمس اس ناو رف رے رف رف کوس اس دپن شیخ عبد القادر جیلانی رحمتہ اللہ ان کر بیان یوسف بھائی شان دار اس دس گیرن پانی خبر کم وہی ات ات دلیل یتن دلیل ازروی حدیث ازروی قران یو چھ اکھا ونن بخاری اس من چھ حدیث مبارک یتی تہ یو اس دیون کرک اے بخاری اس من چھ پتہ سا شخص پت گو سہ قبر پیٹھ اگر بخاری اس اندر نیرنے حدیث بہ پکس پت پت ازکی پیٹھ یتی چھ چیلنج
اگر بخاری مز نیر سہ سہ آو پتہ پتہ ہسا اس بخاری یس مزن پتہ ہسا بیٹھ سہ قبر پہ تو قبر مز گئی آواز حضرت علی ین بوز انا للہ و انا الیہ یم گئی یہ ونو مے پتم لٹ یم گئی ابو ٹرار ٹر ونن والن ہند باب من چھ پی آسان اس کیا ون گوڈ چھ سنت مبارکی بتھس پیٹن پتہ کیا واز پڑو لکن گوڈ گوس سنتن پہ وترن گوڈ گس پتہ آسن گنا ثواب گو کیا پتہ گوس لکن واز پڑنے نیر بہرحال مسلمانس پز یا دورس اندر روزن بہوش حواس بہ کیا چھس بوزن تو مے کیا چھ پڑن پڑن یو بہرحال جبریل علیہ الصلوۃ والسلام سے محمد الرسول اللہ صلی اللہ علیہ وسلم یہ کر مسلم کتاب الایمان کے حوال بیان سن عرج بیت زہرت المستوى تو تن تام چم جبریل علیہ الصلوۃ والسلام سے یو تن تام میں کلمہ نز آو ہا ہٹ تہ بوز پنو گوشے مبارکو یہ سدرت المنتہا ہیور پتن کلمن آواز یعنی لکھن آواز حکمن آواز یہ قلم لکھن یہ فرشتہ لکھن تمیک آواز بوز محمد الرسول اللہ صلی اللہ علیہ وسلم اچھائی گئی نماز فرض اچھائی گئی نماز بیان کر محمد الرسول اللہ صلی اللہ علیہ وسلم شریف الاقلامس نش ووتس یعنی اتن میں کلمن ہز آہٹ بوز ففرد اللہ علی امتی خمسین صلات میانس امتس کرتی پنژہ نماز فرض پروردگارا معراج توپوس نماز سب پڑھنا تتر صبح آرام ہی کرن تر صبح نمازا پڑن تر تت قدر تت انامس کی یہ میلے تم سات گو شنگ تھی ہاں مگر قدر گئی کت ام دہ شب کر ام دہ ناٹ بوگر ام دہ حلو ژچ بوگر ام دہ پھیرین بوگر ام دہ شیرین بوگر ام دہ پھلان چیز بوگر اتا اصل توپوس امیک نمازن پانچن ٹائمن رچ کیا کور بیان محمد الرسول اللہ صلی اللہ علیہ اوتیت الصلاۃ الخمس میں نے یارو عبداللہ ابن مسعود کرن بیان دپن فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم یل میں پرسم ناز تو کیا ڈول دس پروردگار معراج کس موقع پہ یا رسول اللہ تہ کیا دیت گفٹ تہ کیا توحفہ دیت پروردگار معراج چ رات اندر یا رسول اللہ صلی اللہ علیہ اگو لکن ٹر ون لکن ون نہ دلیل کن جائے نمت ساس علم معراج چ رات دیتک نمت ساس اٹھ دفس ترہ ساس آمن تو خاصن ترہ ساس تھی پان سیوت ترہ ساس دن کنسے تم گئی سین بسیر تم ون جب حضرت ابو بکر صدیقس تھی مگر کشیر ہندس شیطانس من سارن والس سارن وال شیطانس من مگر ابا بکر صدیقس من کشیر ہندین یمن تمن یم ابزار تو قذاب یمن دجالن تو ابزار ون مگر ابا بکر صدیقس ون نعوذ باللہ فاروق اعظمس فرمائز ابو ہریرہ رضی اللہ تعالیٰ نوس کر زن بیان یم ترہ ساس علی ہم کر کشیر ہندین امن شیطان بیان یم ٹر پیڑن پہ ون کیا اپز ون کنے شوچن دلیل یمن چیزن یہ لکن ون بلکہ صحیح مسلم کتاب الایمان کے حوالہ عبداللہ ابن مسعود کرن بیان تمن فرمو محمد یل میں بیان کو تہ کیا دیت پروردگار گفٹ تہ کیا دیت توحفہ پروردگار اوتیت الصلاۃ الخمس اوتیت الصلاۃ سمائی تر چیز عطا کرن اوتیت الصلاۃ الخمس مے کر پانچ نماز پروردگار عطا و اوتیت خاتم سورۃ البقرہ مے آئی سورۃ بقرہ چ آخری آیات نازل کرن یعنی آخری آیات دسم پروردگار گفٹ تریم کروک بیان وغفر لمن لم يشرك بالله اس چون امتی میان دربار یہ شرکاس سوچ مغفرت کرس پروردگار اگر یم یہ حدیث پارن یمن چھنا تیل پان سی تاس اچھ شرکس تاس تر چیز چھ عطا یون کرن اک گئی نمازس پانچ ٹائم بیگو سورہ بقرہ آخری آیات
بیٚیہِ گوٚو یُس چون اُمتی میانہِ دربارٕے شِرک آسیٚس نہٕ سۭتۍ مغفرت کرٮ۪س پروردگار، اگر شِرک آسیٚس سۭتۍ مغفرت کرٮ۪س نہٕ پروردگار، لواتیتنی بقراب الارض خطایا اے بنی آدم، اگر آسمان و زمینس برابر گۄناہ آسنہٕ پتہٕ میانہِ دربار، ثم لقیتنی لا تشرکوا باللہ شیئا، پتہٕ آسہِ نہٕ شِرک سۭتۍ مغفرت کرے اگر آسمان و زمینس برابر گۄناہ آسنہٕ سۭتۍ، مگر شِرک آسہِ نہٕ سۭتۍ کیٚنٛہہ بہٕ کرے مغفرت. بہرحال یِم ترٛےٚ چیٖز چھِ انعام دِوان، معراج چھِ رٲژ، رب کائنات محمد الرسول اللہ صلی اللہ علیہ وسلم، بیٚیِس حدیث مبارکس اندر مسلم کتاب الایمان کیٛاہ حوال دپان بیان کوٚر محمد الرسول اللہ، بیٚیہِ ہسا دیُتُم بیاکھ چیٖز تہِ پروردگار، یہِ چھُ بیٚیِس حدیٖثس اندر، من ہُم بے حسنت فلم یعمل ہا کُتب لہ حسن فین ملا کُتبت لہ اشرا، یِم نیکی ہُنٛد اراد کوٚر نہ یو رسول اللہ صلی اللہ علیہ، وُنہِ کٔرٕن نہٕ نیکی کینٛہہ، اکھ ثواب لیوٚکھُس نامے اعمالس پروردگارن، پتہٕ ییٚلہِ کوٚرُن پتہٕ چھُس دہ نیکی لیکھان نامے اعمالس پروردگار، اور ومن ہُم بسیئات، ییٚمہِ گۄنہو کوٚر اراد کیٛاہ چھُس نہٕ لیکھان نامے اعمالس پروردگار، ییٚلہِ وۄنۍ کرِ تیٚلہِ چھُکھ دپان اکُے لیکھِوُس نامے اعمالس، اراد کوٚرُن اراد کرنس چھُس نہٕ لیکھان، گۄنہٕ کِس ارادس چھُس نہٕ لیکھنٕے، یہِ چھُ توفہٕ معراجُک، کیٚنٛہہ چھُس نہٕ گۄنہٕ کِس ارادس گۄناہ لیکھان پروردگار توٚتن تام یوٚتن تام نہٕ گۄناہ سرزد گژھیس، ییٚلہِ گۄناہ گوٚوُس سرزد پتہٕ چھُس یِوان بیان کرنہٕ لیکھِوُس مگر اکُے گۄناہ، ثوابس چھُ یِوان لیکھنہٕ یُتھُے نیتہٕ یوٚت کٔرِن تہٕ لیکھِوُس اکھ ثواب، ییٚلہِ عملووُن تہٕ لیکھِوُس وۄنۍ دہ ثواب، یہِ چھُ کایناتُک امام صلی اللہ علیہ وسلم بیان کران رب سٕنٛز عظمت کۭژاہ، یہِ کوٗتاہ بوٚڑ انعام یتھ اُمتس دِوان معراج چہِ رٲژ پروردگار محمد الرسول اللہ صلی اللہ علیہ وسلم، موسیٰ علیہ الصلوۃ والسلام سۭتۍ بیٚیہِ ملاقات، کیٛاہ سا میلیووُے میانہِ یار میانہِ بایہِ کیٛاہ میلیووُے، فرجت بذلک حتى مررت على موسى، تِم کوٚرنم بیان ما فرض الله لك على امتك، کیٛاہ کوٚرنے پروردگارن چانہِ اُمت خٲطرٕ فرض یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ کوٚرمَس بیان پانٛژھ نٮ۪ماز گوٚوُم پروردگار کرن فرض، پنٛژاہ نٮ۪ماز گوٚوُم فرض کرن پروردگارے موسیٰ علیہ الصلوۃ والسلام، دوٚپنس اے موسیٰ اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، فرج الی ربک فاسلہ تخفیف، گژھ واپس رۄبس دوٚپ یتھ کر کمی کینٛہہ، کیازِ فان امتک لا تطیق، چٲنِس اُمتس نہ چھُ یوٗت طاقت، تِم ہیٚکنی نہٕ پنٛژاہ پٔرِتھ، تِم ہیٚکنی نہٕ پنٛژاہ پٔرِتھ، یہِ کیاہ اوس، یہِ اوسا علمہِ غیب، ییٚتہِ چھُنہٕ سمجھی یِوان، ییٚتہِ کیاہ چھُ لُکن یِوان پانے مسلہٕ کڑنہٕ نٮ۪بر، وٕچھو امہِ پتہٕ چھِ سیوٚد حدیث مبارکٕکۍ الفاظ یِم تہِ، دوٚپنس اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، مےٚ حظ چھُ زیادٕ چانہِ کھۄتہٕ یہِ چیٖز، مےٚ چھِ ڈیٖل گٔمٕژ کمن سۭتۍ، بنی اسرایلس سۭتۍ، مےٚ چھِ ایٚکٕسپیٖرینس زیادٕ، وٕنکیٚن گژھ پانٛژھ نٮ۪ماز کم کرناو بیٚیہِ نٮ۪ماز، نٮ۪مازن کرناو پنٛژہن کرناو کمی، کیازِ یِم ہیٚکن نہٕ پتہٕ ییٖژاہ پٔرِتھ، مےٚ حظ چھِ ایٚکٕسپیٖرینس، بہٕ چھُس چانہِ کھۄتہٕ برونٛٹھ آمُت پیغمبر بناونہٕ یو رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُنہٕ ہُہ چیٖز تہٕ یہِ چیٖز، پانے ژھٕنن کُنہِ جایہِ درٛایہِ پیٖژاہ کینٛہہ تہٕ لگووُکھ امہِ منٛز درٛاو یہِ مسلہٕ، پتہٕ سورُے حدیث مُبارک نہٕ پرنہٕ یِوان، سورُے حدیث مُبارک نہٕ بیان یِوان کرنہٕ، أتی کوٚرہوس بیان دوٚپُس واپس گژھ، واپس گوٚو محمد رسول اللہ صلی اللہ علیہ، اور ٲخٕر کار اوس پانٛژھ نٮ۪ماز، مگر دوٚپُس یُس پانٛژھ پَرِ پنٛژہن ہُنٛد ثواب لیکھِس نامے اعمالس پروردگار، نٮ۪ماز چھِ پانٛژے مگر ثواب چھُ پنٛژہن نٮ۪مازن ہُنٛد،
یم پانچ نماز پر پنسان ثوابن پنسان نمازن یون ثواب لکھس نامہ اعمالس پروردگار موسیٰ علیہ الصلوۃ والسلام کرنس بیان ان عالم ان عالم بالناس منکا بچس لوک چان کھت زیادہ زانن یا رسول اللہ صلی اللہ علیہ بس لوک تہند کھت زیادہ زانن انی جرب تو نا سا قبلک مے چانہ کھت بروٹ پیمت لکن ست پال مے بنی اسرائیل حال وچمت ث کرنا نماز تکفیف یہ کرنا کم یا رسول اللہ صلی اللہ علیہ وسلم بہرحال نماز آئی کم کرنے پانچ نماز روز توف امتس آز تش امت ات نمازن پانچن رش کرت یوتن تان نمازن پانچن رش توتس تان معراج پیغام جاری ساری تمی کر قدر معراجس یم کائناتس اندر نمازن رش یس سورہ بقرہ قدر گو کرن اس پن پان شرک نش پت گو رٹن یم نو ربس مد مقابل کور کھڑا یم نو ربس بدل کان زون حاجت روا تو مشکل کشا ام پتن بیان کر محمد رسول اللہ صلی اللہ علیہ وسلم میں ہو پروردگارن جنت میں ہو پروردگارن جہنم میں نے یارو لذاہک تم کلیلن والا بقی تم کثیرا یہ میں وچ اگر تی وچو تی بنیو زیادہ ودن وال تو کم آسن وال تی بنیو زیادہ ودن وال کم بنیو آسن وال کیازی میں وچ جنت میں وچ جہنم رائیت الجنت والنار میں ہو پروردگارن جنت میں ہو پروردگارن جہنم اتھ اندر وچوک قدمی مبارکن ہز آواز بلا رضی اللہ تعالیٰ میں پتمس جمعہ اندر کور بیان جنتس اندر یل ووتس میں یارو ات کیا وچم اتلت فی جنت قرابت اکثر اہلها الفقراء میں وچ جنت مگر ات وچم زیادہ تعداد غریبن ہند فقیرن ہند مسکینن ہند زیادہ تعداد جنتس اندر یمو زندگی گزرمز دنیا اندر غربتس یمو دنیا اندر زندگی گزرمز کمزوری اندر یمو دنیا اندر زندگی گزرمز نوتوانی اندر یمو دنیا اندر زندگی گزرمز فقیران زندگی یم وچم زیادہ جنت اندر میانو یارو میانو صحابو بچس جنت سور کران محل خانہ گو نظر محمد رسول اللہ صلی اللہ علیہ وسلم اجبریل علیہ الصلوۃ والسلام یہ کم سن محل خان پانس گوم خیال یہ شاید میونی محل خان دلس باسوم نظر تل یہ گوس میونی محل خان پت کرم جبریل علیہ الصلوۃ والسلام بیان اگر سورے زانن تل اس نا پتہ اجبریل علیہ الصلوۃ والسلام یہ کم سن محل خان دوپن یاز فاروق اعظم رضی اللہ تعالیٰ نو سن یاز عمر ابن الخطاب رضی اللہ تعالیٰ نو سن محل خان خوش گو بہترین محل خان تھانہ پوکس بروٹ پام ات وچم بیاکھ محل خان ام خود خوبصورت اے جبرائیل علیہ الصلوۃ والسلام یہ محل خان کون دوپن یہ تیز فاروق اعظم رضی اللہ تعالیٰ نو سن یا رسول اللہ صلی اللہ علیہ وسلم و ان فی لمن الحور العین ات وچم مچ مچ اچ کرت ہور نہ ات وچم مچ مچ اچ کرت ہور مے گیو دلس بدم نظرا مگر ات پھورس واپس مے دوپ چھ فاروق اعظم سن صبحن ون عمر رضی اللہ اے عمر مے دوپ بدم نظرا مگر مے دوپ چھ غیرت من سے کرکھن برداشت دوپن یا رسول اللہ صلی اللہ علیہ وسلم اما علیک فلم اکن نیاغار نہز چان خطر ہاوان غیرت یا رسول اللہ غورت مند چھس مگر تہند خاطر چھس نہ غورت مند یا رسول اللہ صلی اللہ علیہ وسلم مے دپیو بدم نظر مگر مے دپ چھ فاروق اعظم سن محل خانہ پتہ دس مے نظر اے عظمت والی پیغمبر چاند خاطر تہ چھس آز غورت مند اگر تہ نظر دسیو مگر دسنا نظر نبی کائنات صلی اللہ علیہ وسلم جنتک نظار چہاون جبریل علیہ الصلوۃ والسلام اتو شک مال خانہ اتے چھ خوشبو یون مشکا یون واریا زیادہ محمد رسول اللہ جبریل کم سن محل خان یہ چھ ماشت ماشتہ سن اما یہ کس گئی یہ چھ فراونس لونڈی
یہ اس فرعون سن کوڑی والن کنگے اور رسول اللہ صلی اللہ علیہ معراج کس موقع پر یہ واقع ہاون استقامت کر حض یو رسول اللہ تکلیف حض وچ واریا دین چ وچ اندر آئی واریا ستاون امس حض اس تو ستاو یو رسول اللہ صلی اللہ علیہ یا حض اس خاتون امس یہ بچ موسوم یہ اس فرعون سن لوڈی امس فرعون سن کوڑی والن کنگے کنگے آئی پتھر لائن ام پڑ بسم اللہ ام پڑ الفاظ بسم اللہ ام سن کوڑی کورنس بیان دومنس بسم اللہ کیا گو یہ چھا میون ابا جان یعنی چپڑ تھا میں نس ابا جان سننا فرعون سن دبنس نن بوز اے فرعون سن کوڑ ربی و ربو کا ابی کلا میون رب تو چونس مول سند رب چھ ذات ذل جلال حضرت اللہ کائنات پد کرن وول پروردگار کائنات نظام چلاون وول پروردگار چون مول فرعون چھ خدا میں پڑ تم سرب سننا یس رب چونس مولس تہ پد کرن وول تہ مے تہ پد کرن وول یہ وقت سہل تا آسان دنیا پڑ تل لکھ دنیا دیتن چو مگر کامیاب چو حقسی کرن پروردگار دبر رٹ وت کر کنڈیو پہ سن تک نظام قائم رٹ وت کر کنڈیو پہ سن تک نظام قائم بربل تے اگر ونی کا دار سلم جوانو ات وت اندر گس اڑ پڑن لکھ پیڑن پہ اڑ پڑن کمنٹن مز لکھ اڑ پڑن فیس بکس پہ لکھ اڑ پڑن بدل پٹ لکھ اڑ پڑن فونس پہ لکھ اد پڑ اس سارن لکھ قبول یمن لکھن دی عرش مجید آگ یت دنیا اندر تے اجر تو آخرت اندر تے اجر بر بلتے اگر ونی کا دار سلم جوانو بیت الحرام چونوی بدرک نظام چونوی بیت الحرام چونوی بدرک نظام چونوی تلی کلم چ زبان شوبیا بت بے سنم جوانو کلم چ زبان شوبیا بت بے سنم جوانو وچ اندر آئی وار ستاو یہ اس پیغام محمد رسول اللہ صلی اللہ علیہ یا سی خاتون یا سی لونڈی فرعون سے رسول اللہ صلی اللہ علیہ وسلم دبنس اچھا تجین میون مول مانن خدا دبنس نن بچسن چون مول خدا زانن میون پروردگار چھ ذات ذل جلال حضرت اللہ اد بوانی مولس بوانی اد بنس اد بان سدی سزا سکری زد خوف سکری مار پیر دمنز میں چھ دزن برداشت میں چھ مرن برداشت مگر رب کائنات کرن مد مقابل بدل کان کھڑا اچھا یہ وسط گئی یل گئی فرعون یل بوز فرعون دو بلسا ہے فامر رب نکرت من نحاس ام پد بوز انیو سب بڑ ترامو دیکھ بڑ ترامو دیا گا ات من تروک تیل تیل چھ گرکناون تیل چھ کارن امس اس اولاد اکھ اولاد چھ تلن یون تت کڑا یاندر تراون یوان پیرکا واپس دپن کتن سزا سبن زالن وول سبن تل کڑا امس تراون وول مگر اکھ عرض داوش تو چھم چانی دربار منسا یم یم میان تہ میان اولادن یہ زڑ جگس نہیں جمع فرعون یم میان اولادن یوں دیو
کھوکھڑ گچھی جمع اڑج گسنے جمع یہ کرز اکسی دا جاندر جمع تو پت کرز اکسی شوئی دفن الگ الگ کرز نسانی اڑج دفن اس کرز اکسی دا جمن دفن اکسی دا جمن جمع تو اکسی شوئی دفن دئی مولا تری مولا تیاو تراون ات مز تراون توڑ اڑج ماز چھ پتھر لائن یون اڑج ہور کن کھسان ہاں مسلمانو مسلمان یز دپان سی بن زا کیا مسلمانو چھ کورمت نظر تل تی مسلمان زانان مسلمان روزن کوتا چھ مشکل یہ گو سا صہیب آسن خبیب آسن بلال آسن چھ لکڑ کات ون موسم اولاد دود چنون کچھ مز تو یہ کورک ون امس بچس دسک جلادو تھپ تو کورک ماج گئی ہنا تھر تراہٹ محسوس ماج گئی ہنا کمزوری محسوس لکڑ بچ زیادہ پہ ٹوٹ لکڑ بچ کرہن مزک حصہ ام سن محمولی دب چھ گسان برداشت ہاں ام سن محمولی ودن چھ گسان برداشت بچہ والن چھ معلوم یمن نہ بچہ تمن سوزن پروردگار اور یمن بچہ سوزمت تمن کرن پن رش پروردگار پن حفاظت پروردگار موسم بچہ تلک تمس آئی کمزوری مگر اللہ تعالی سند حکم سٹ آئی بچس آواز دپنس امی جان کمزور مگس چھ حقس پیٹ امی جان ژم ڈگ مگانے قدم ژھک پزرس پہ امی جان چی حقس پہ ثابت قدم روزن اس کر کامیاب پروردگار بچ تہ آو تراون موج تہ آئی تراون تل کڑائی اندر مگر یمن حض دت یہ مقام پروردگارن یم آئی تائی مز تلن مگر توحیدس کورک نکار رب سندس الوہیتس کورک نکار رب سندس ربوبیتس کورک انکار دزن کورک برداشت مرن کورک برداشت پن اولاد کرن قربان یاد چند مال خان یہ امی کوئی مشک یون یو رسول اللہ صلی اللہ علیہ مقام مرتب بلندی ہنگ منگے میل امس جنتس اندر گر تعمیر کران پروردگار امیک مشک معراج رات ہاون محمد رسول اللہ کم تان امت موسیٰ علیہ الصلوۃ والسلام سند قوم زور ساس وری گمت مگر پروردگارن ہو یہ منظر کر معراج رات محمد عربی صلی اللہ علیہ یہ کت مقام توحیدس پر استقامتس آ توحیدس پر استقامتس کن وحدہ لا شریک ماننس انام کن رب ماننس انام امس مقام تو مرتب دیون ذات ذل جلال حضرت اللہ جل شانو و جل ذکرو یہ گو جنت یار میں آؤ جہنم ہاؤ نا میں آؤ جہنم جہنم ہوم پروردگار مگر رأیت الجنة والنار میں نے یار وطن آتو فی النار فرأیت اکثر آلہ النساء میں آؤ جہنم ہاؤ مگر تتہ وچھم زیادہ مستورات تتہ وچھم جنت وچھم زیادہ غریب مگر جہنم مز وچھم زیادہ مستورات کیا دلیل ہے رسول اللہ صلی اللہ علیہ وسلم یہ کیا دلیل زیادہ کیا جی جہنم سندر مستورات تکسر اللعن یم لعنتک لفظ کرن زیادہ استعمال یم لعنت ونن زیادہ زبان بیچ پنن خاندارن نا شکر گزار کیا تی کرتن خاندار یم رز گسن پرد کرنیتن شاپنگ مگر یم رز گسن پرد کرنیتن سر اشت مگر یم رز گسنس نا یم روزن پرد ون ناز کہین گو نا حاصل ناز یت گئی زندگی گئیم زائی یت یت گئی زندگی ضائع آئی بہسا پھلن لجمت تتم آرام مگر یہ آرام کن شے مل کن شے سیٹسفائی کن شے نا سیٹسفائی آسان اوے جاننے مز زیادہ خاندار سز آسان نا شکر گزار اس خاندار خاندار سن شکر گزار جنت اندر دیس جائے پروردگار یتھے یوت نا اٹھوے جنت درواز کرنس آلو مگر یل آز وچھن نظر دیون آز یہ لبن پرتھ طرف نا شکر گزاری
کھیون چون رت پہ سورے کی تو نا شکر گزار اوے وش میں زیادہ مستورات جہنمس اندر یہ فرمو محمد الرسول اللہ انس ابن مالک کرن بیان رضی اللہ تعالیٰ نو دپن فرمو محمد الرسول اللہ اور جبی مررت بقوم لهم ازفار من ناس یل بہ معراج آس کرنا میان یارو مے وچ جماعت اخ یم نی وچھم نم واری زیٹ مگر یم نم وچھم ترامو یم نم وچھم ترامو یم سد کیا یخ مشون وجوہ و صدورہم فقلت من هؤلاء یا جبرائیل یم یمو نمو سد پنن بوت پنن سین چٹن پنن بوت سین رب دین یا جماعت اس نجات آمین یا رب العالمین بوت وچم ترامو یم نمو سد چٹن پنن سین تی وچم چٹان من هؤلاء یا جبرائیل یم کملک جبریل علیہ الصلوۃ والسلام قال هؤلاء الذين ياكلون لهم الناس ويقعون في اعراضهم یم چی تم لوک یم لوکن یون ماز اس کھون یعنی غبت اس کران بی اس لوکن ہندس عزت اس پامال کران ہنگ منگے پتھے نہ آسن دپن توتہ گس نس عزت اس نقصان نا زی ما گو یہ نا زی چھ نہ سنا پر کیا میں بے زانن ب ہنگ منگے پئی نہ آسن عزت اس پت اکھ سن عزت اس زاگل پگہ اس معاشرس اندر یہ اکی غبت کرن وول بے عزت اچھالن وول پروردگار غار لاگس نم کمک نم لاگس ترامو پروردگار بت چٹن سین تہ چٹن بتس تہ چاک دن سینس تہ چاک دن یم کم از یور اے جبریل علیہ الصلوۃ والسلام یم چھ تم یم اکھ سندس عزت اس پامال اس کرن پت کی معلوم ہو سکھ نہ مگر یم اس عزت بے سن نہناونے خاطر تیار ہر وز عزت پت آسن ہر وز غبت کرنس اندر پت آسن اوے اسن کیا یم پن سین چٹن تو پن بت ات کور اوے قرآن مجید من اے انسا غبت کرو یہ سہ گنا یت قرآن مجید کور بیان ولا یکتب بعضکم بعضا ایحب احدکم ان یاکل لحم اخیہ انسا غبت کرو تہ اندر چھکس پسند سہ کی پنس مرمتس بھائی سن فقری تمو یہ سا گھو تہ ناکار یہ گھو ناپسند مگر اگر غبت کرن ول بنو زن پنس مرمتس بھائی سن ماز اد اس عادت بنوت اس مزہ لگان بی سند ازرانس پت حمامس پہ ازراوا یا بدل دکان پنجن پہ کوتا منع کورکھ یہ زبردست منع یہ زن تھوت مرمتس بھائی سن ماز یہ کور بیان محمد عربی یہ وچن معراج کس موقع پہ محمد الرسول اللہ یہ عزت پامال کرن کوتا گناہ بیان کر محمد الرسول اللہ صلی اللہ علیہ وسلم راوی دس عبداللہ ابن مسعود رضی اللہ تعالی الربا ثلاثۃ وسبعون بابا میں نے یارو اس یہ سود چھ اچھ ستستھ گنا ستستھ درج ستستھ گنا ساری کھوت لکڑ گنا سود زن کور پنہ ماجہ سد بدکاری ساری کھوت لکڑ گنا سود کیا یعنی لکٹ کھوت لکڑ گنا سود زن کر ماجہ سد بدکاری زن کور ماجہ ست نکاح ساری کھوت بوڑ گنا کیا سود ساری کھوت بوڑ گنا کور بیان محمد الرسول اللہ صلی اللہ علیہ وسلم ایراد رجل المسلم کس مسلمان سے عزت زاگن لکٹ کھوت لکٹ گنا وچھو کیا چھو ماج ست کیا کرن غلط ساری کھوت بوڑ گنا وچھو کیا چھو سکوتا بوڑ گنا آستے لکٹ گنا یہ لیے گو بوڑ گنا کوتا آستے سکورک بیان کنسی ہوت عزت اچھالن کنسی عزت اس پتہ پتہ روزن یہ ساری کھوت بوڑ درج گنا لکٹ درج چھ بوڑ درج چھ عزت پامال کر پتہ کوتا لکھ امس نام اعمال گنا پتہ کوتا آست وعید پتہ کوتا آست سزا سہ زانن ذات ذل جلال حضرت اللہ جل شان و جل ذکر ہو معراج پٹھ آئی واپس محمد الرسول اللہ صلی اللہ علیہ وسلم معراج پٹھ واپس آئی صبح گئی بیادار
وہ ات معاملس اندر نبی کائنات صلی اللہ علیہ وسلم صبح یہ خبر ون پن یار اما ابو جہل تو کیا سا نو کیا آس مذاقن نعوذ باللہ تم اس مذاق کرن پر نہ آز ون قرآن حدیث بوزن دپان یہ گئی نو دلیل ات مذاق بنا آز کیا نو آمت نو ما کیا تازہ ترین ما کیا نبی کائنات سسم کورنس بیان آز رات آؤس بہ مسجد حرام پہ مسجد اقصا واتن پت جنت پت جہنم سدرت المنتہا اچھا پوز شا اہن اگر بہ لکن کر آلو تم تھی تمہن ہکن مے یوت تھی ہاں امس باسو ون ملو مے آو کمچس دن ات مے آو کمچس دن ات یل لکن تم ون تم دپن نا یت پہ لگن ریت ژتجی دہ لگن کت پہ سفر کرنس لگن سوار گڑن پہ لگن ژتجی دہ یت پہ بیت المقدس دپان رچ اکس حصہ مز آؤ تو سورے یہ سیود باسا عقل نبر مکلو کار بس آز آو مے کمچس دن ات آز آ مے کمچس ام کور لکن آلو اے ولیو سا اے آج نو خبر بوزن محمد رسول اللہ صلی اللہ علیہ وسلم لکو تر بیان لکن اندر تہ بوزن واقع محمد رسول اللہ صلی اللہ علیہ وسلم یہ لکن اندر گئی کریک ابو جہل گو دون دون ابا بکر صدیق رضی اللہ تعالیٰ دون یہ زیادہ پہ مان یہ پریت کن آز کر بہ یہ گڈنت خلاف امس ون بہ دس یت پہ وان یہ پوزی دس کان اگر ون بہ بوس بیت المقدس رات کتھ آوس رات کتھ واپس بیس جنت جہنم یہ کیا یہ ممکن دس یہ کم دس یہ ون چون یار محمد دس یل سہ ون تیل صدق تیا رسول اللہ صلی اللہ علیہ صدق تیا رسول اللہ صلی اللہ علیہ وسلم یل تم کرن بیان تیل چپز یور محمد رسول اللہ کیاز تمس اس معلوم جبریل علیہ الصلوۃ والسلام چ تت پر سیکنڈن اندر وسنت سیکنڈن اندر کھسان یل جبریل علیہ الصلوۃ والسلام یت پڑ یون تو یت پڑ گسن یہ کیا ناممکن پروردگارس سر کرنا محمد رسول اللہ صلی اللہ علیہ وسلم لکو دپ اچھا اس ون تو اخ چیز ٹھیک وچھ بیت المقدس آن سا ون سا بیت المقدس کچھ دار ہاں ون سا کچھ دار بیت المقدس ون سا درواز کم سائڈ ون سا پھلن یمو وچھمت اس یمو کورمت اس سفر یمو پانچ دہ لٹ آسا وچھمت ہت لٹ آسا یم اپر سفر اس دوہے کرن تمن اس بیت المقدس یاد ات ست دار مثال ات تاخ یتہ ات چیز یتہ درواز چس یم سائڈ پھلن چس یم سائڈ ون سا آنگنس مز کم سائڈ چھ پھلن یہ ون سا پھلن یہ نبی کائنات سسمس ہاں عیس ہن یاد یہ تو یاد کائنات کس امام صلی اللہ علیہ پروردگار عالمین بیت المقدس نزدیک محمد رسول اللہ صلی اللہ علیہ دہ نظر آئی ہاں بیت المقدس آو نزدیک ان دون نظرہ تو گزرو کس دار کس دار آٹھ دار کس درواز زہ درواز مثال یہ ات لکھت اس بہ پان تھی ون پھلن شا یہ چیز آ یہ گو پھلن شا یہ گو پھلن شا یہ گو پھلن شا دپ نا یہ برابر اتنا بات یہ سوری تی ون وچمت یہ وچمت مثال بلا تشبی ون بہ کان پرس یت مسجد متعلق تمس ون بہ بورڈ دچنی سائڈ یہ چیز یم سائڈ لکھت یعنی یور ان ورائی سہ دپ نا سوری پوز سوری برابر کائنات امام صلی اللہ علیہ وسلم سوال آئی بیت المقدس متعلق کرنے تمن سوالن دیت برابر جواب محمد صلی اللہ علیہ وسلم مگر توتی بہ گئی نہ مانن وال بنان مگر تصدیق کور ابا بکر صدیق رضی اللہ تعالیٰ عنہ اے ابا بکر ژ کت پٹ کورت اعلان ژ کت پٹ گوک مانن وول بنان دپن تہ نا سن زاون مت ابزی رسول اللہ ساز شک پزیور پیغمبر ساز شک پزیور پیغمبر ساز شک صادق تامین یا رسول اللہ یہوی اس سدو یلی خطاب بیوس ابا بکر صدیق وطن تانی اس نمی صدیق لقب صدیق لقب کروس امید محمد رسول اللہ صلی اللہ علیہ وسلم باقی چھو یہ ون یون تم باقی روایت ٹار یہ یوت حدیث اندر ثابت یہ تھی بیان کر
باقی گو وتہ سب پک پہ دس یتن فلن سن قبر تو پڑھ حس نماز ذرا کچھ ہے نا یو نفر اس ون یتن زامت یہ سال سب پڑھ حس نماز ذرا کچھ یہ گو مدین یور حس کر ہجرت تو پڑھ حس نماز ذرا کچھ یہ حدیث سب صحیح حدیث سب ثابت کی یہ ٹر یہ ضعیف اتنا کن جائے دلیل از رو یہ حدیث تز رو یہ قرآن یہ تھی میرے بیان کور یہ اونمت بخاری مسلم والی اونمت باقی محدثو باقی یہ بیان یہ زیچہ زیچہ دلیل ون تمن کہین دلیل ازدار بار قرآن تو از رو یہ حدیث باقی انسانس پہ معراجس پہ ایمان تھون یہ برحق مگر کان شب خانی کان روزدری ثابت از رسول اللہ صلی اللہ علیہ وسلم کہن ثابت صحابت الکبار رضوان اللہ تعالیٰ علیہم اجمعین نش کیا ام پتہ قال زندہ روزن محمد نئی وری تس پہ زندہ مگر ام دن نکرک شب تو نہ رود روزدار نہ ابا بکر صدیق نہ فاروق اعظم رضی اللہ تعالیٰ نما نہ باقی اصحاب کنی جائے کنسی ثابت پتہ کیا ات روز پہ شب کر گڑ چھ ڈیٹ پتہ گڑ چھ ڈیٹ پتہ یہ کس دہ اتھ دپان یہ ربیع الاول اڑ دپان یہ ماہ رمضان اڑ دپان یہ باقی بیاکھ کس تام ریت اڑ ون رجب پتہ یل رتن گڈنچ اختلاف پتہ ڈیٹس کت ڈیٹس کتیا اختلاف اد گو لکن اندر مشہور تو کورک ات من بہرحال یہ چیز پزن گڈ وچن عمل سوئی عمل یت عمل دلیل آس از دربار رسول اللہ صلی اللہ علیہ وسلم آج تھی وچن اس چندن اندر آج پونس نا یہ کیا چلان اس مہرا لگت کتن تلے یہ چلان عمل تہ سوئی چلان یت مہر آس لگ کائنات امام صلی اللہ علیہ نت آس نے واریہ عمل مگر مہر ولائی نقلی پونس نقلی ان گھ بت جانچ ات پہ ہی سزا گھت گی جرمان بی گی جرمان اگر ٹھیک کامیاب گھن تیل تھو کس صحیح یت مہر آسی عمل سوئی عمل تھو نام عمالس اندر واخر دعوانا ان الحمد للہ رب العالمین.